زَن أسۍ کِتاب وٕچھان چھِ دروس اللغة العربیہ، اَمیُک ٲخری والیوٗم چھِ أسۍ وٕچھان، ترٛیٚیِم والیوٗم۔ اَتھ منٛز وٕچھ اَسہِ لیسن نمبر 5، اَمِکۍ یِم زَن کانسیپٹ ٲسۍ تِم وٕچھ اَسہِ مُکمل سٲری، اور لیسن تہِ کوٚر اَسہِ مُکمل، اور اَمہِ چہِ گۄڈٕنِچ ترٛےٚ ایٚگزرسایز تہِ کَرِ اَسہِ مُکمل۔ آز چھِ اَسہِ اِنشاء اللہ اَمِچ ژوٗرِم ایٚگزرسایز وٕچھِنۍ، لیسن نمبر 5ٕچ۔ اَتھ منٛز چھُ پوٗنٛژِم ایٚگزرسایز مؤلف کران بیان ییٚتٮ۪ن رحمہ اللہ۔ تأمل، ژٕ کر سا غور و فکر، المثال، مثالن پٮ۪ٹھ، لاسم الفاعل۔ اَتھ منٛز چھُ اسم فاعل، تَتھ پٮ۪ٹھ چھُ غور و فکر کرُن۔ مثال تہِ چھِ یِمو دِژمٕژ اکھ۔ المصوغ، یُس بناونہٕ چھُ آمُت، من الفعل المضاعف، مضاعف فعل پٮ۪ٹھ چھُ آمُت بناونہٕ اسم فاعل، تَتھ پٮ۪ٹھ چھُ غور و فکر کرُن۔ ثم، اَمہِ پتہٕ، اکمل الناقص، اَمہِ پتہٕ چھُ ناقص مُکمل۔ ناقص مطلب یِمو چھُ اورٕ ایٚگزامپل دِژمٕژ، تِمن چھُ اَسہِ اسم فاعل اَنُن، بیٚیہِ تَمیُک پتہٕ یُس زَن مؤلف رحمہ اللہ اَتٮ۪ن ایٚگزامپل چھُ دیُتمُت، وٕچھِو ایٚگزامپل کیٛاہ چھُ۔ حج چھُ فعل ماضی، یہِ چھُ مضاعف، چھا ٹھیٖک؟ اور حاجٌ چھُ اَتھ اسم فاعل، لیکن اصل کیٛاہ چھُ؟ اصل چھُ حاججٌ۔ اور یہِ چھُ اَسہِ کانسیپٹ تفصیٖل سان پوٚرمُت، یُتھُے أسۍ ییٚمہِ لیسنُک کانسیپٹ پوٚر، یہِ کِتھ کٔنۍ چھُ بنان، چھا ٹھیٖک؟ یِتھ کٔنۍ چھُ حاجٌ، حاججٌ، اصلہ حاجٌ۔ یِتھَے کٔنۍ چھُ اَتھ منٛز یِم ناقص، مطلب چھُ یِہے کہِ یِمو چھِ اَکہِ سایڈٕ فعل دِتمٕتۍ، تۄہہِ چھُ وۄنۍ اسم فاعل اَنُن اور تَمیُک اصل یُس زَن چھُ سُہ تہِ چھُ بیان کَرُن۔ مثلاً اَتٮ۪ن چھُ بیٛاکھ ظن، اَتھ کیٛاہ بَنہِ؟ ظانٌ، اصلہ ظاننٌ، گُمان کرنا، گُمان کرنا، چھا ٹھیٖک؟ یہِ گوٚو مر، مارٌ، اصلہ ماررٌ، چھا ٹھیٖک؟ گُزرنا، مر گوٚو گُزرنا۔ مَرُن نہٕ کینٛہہ، یعنی کہِ یِتھَے کٔنی پَکنَس یَتھ وَنان چھِ أسۍ کٲشِر پٲٹھۍ۔ ضل، ضل مطلب گوٚو گُمراہ ہونا۔ ضالٌ، اصلہ ضاللٌ، آسان چھُ یہِ۔ یِتھ کٔنۍ چھُ دل، دل گوٚو ٹُو گایِڈ، رہنُمٲیی کرنا۔ اَتھ کیٛاہ بَنہِ؟ دالٌ، گایِڈ، ہاں۔ داللٌ، اصلہ داللٌ۔ یہِ چھُ آسان، اگر تۄہہِ کانسیپٹ یاد آسہِ، یہِ چھُ سورُے آسان اِنشاء اللہ۔ ضل کیٛاہ گوٚو؟ ضل؟ ضل مطلب گوٚو گُمراہ ہونا، وہ گمراہ ہوا، یہِ چھُنا فعل ماضی؟ گُمراہ۔ ٹھیٖک، ٹھیٖک۔ وٕچھِو ایٚگزامپل۔ ولا الضالین چھُ، سُہ چھُ ضالون، سُہ چھُ اَمہِ کُے جمع، ضالون، تٔتھۍ بَنیو ضالین۔ سُہ وٕچھو أسۍ اِنشاء اللہ۔ یُتھُے أسۍ سورہ فاتحس اِنشاء اللہ گرٛامیٹِکل اِنس کَرو، تِکیٛازِ اَمہِ پَتہٕ چھُنہٕ اَسہِ اِنشاء اللہ قرآنٕے سٹارٹ کَرُن اِنشاء اللہ۔ تَمہِ وِزِ وٕچھو أسۍ۔ گۄڈٕ کَرو أسۍ اِنشاء اللہ، گۄڈٕ یُتھُے أسۍ ترٛےٚ دروس مۄکلو نا، أسۍ کَرو گۄڈٕ سورۃ الملکَس گۄڈٕ گرٛامیٹِکل اِنس، یا کَرو گۄڈٕ پٮ۪ٹھَے سورہ، وٕچھو پَتہٕ اِنشاء اللہ۔ البتہ مین چھُ وٕنکیٚس أسۍ دروس پَران چھِنا، اَمیُک بُنیٲدی مقصد چھُ یہِ کہِ قرآنَس پَتہٕ یِم زَن قرآنٕکۍ سوٗرٕ چھِ، تِمَن لفظی ترجُمہٕ اور تِمَن اَصٕل پٲٹھۍ تفصیٖل سان پَتہٕ گرٛامیٹِکل اِنس کَرٕنۍ اِنشاء اللہ۔ سُہ وٕچھو أسۍ تٔتنی پَتہٕ اِنشاء اللہ۔ ٹھیٖک چھا شیخ؟ ٹھیٖک حظ چھُ۔ آ، پوٗنٛژِم ایٚگزرسایز۔ تأمل، ژٕ کر سا غور و فکر۔ المثال، مثالن پٮ۪ٹھ، لاسم الفاعل، اَتھ منٛز چھُ اسم فاعل۔ المصوغ، یُس بناونہٕ چھُ آمُت، من الفعل الاجوف، اجوف، یعنی کہ جس کا عین کلمہ حرف علت ہوگا، الواوی، لیکن اجوف واوی۔ ثم اکمل الناقص، سیم چھُ أتھۍ پٮ۪ٹھ۔ مثلاً، قال یقول قائل، اصلہ قاول۔ اَتھ کَم چینج چھِ گژھان، سُہ چھُ اَسہِ وٕچھمُت اوترٕ۔ چھا ٹھیٖک؟ سُہ وٕچھ اَسہِ اوترٕ کانسیپٹ۔ یِتھَے کٔنۍ چھِ زار یزور، زائر، اصلہ زاور، تِکیٛازِ یہِ چھُ ووٚن نا اورَے، یہِ چھُ اجوف واوی، اَسہِ چھِ پَے واو تہٕ یا چھِ گژھان ہمزَس منٛز چینج۔ یعنی صام یصوم صائم، اصلہ صاوم۔ اگر نہٕ کانٛہہ چیٖز سمجھ یی کِہیٖنۍ، مےٚ ؤنۍزیو، بہٕ ہاوٕ بورڈَس پٮ۪ٹھ اِنشاء اللہ۔ نام ینام نائم، ہمزہ، اصلہ ناوم، واو کے ساتھ۔ اچھا، اَتٮ۪ن چھِ ییٚتٮ۪ن لیکھِتھ، عینہ واو وتظہر فی المصدر، یعنی کہِ یہِ چھُ وَنان اَصٕل ہسا چھُ نام ینامُک اَصٕل چھُ یہِ واو، اور یہِ چھُ ظٲہِر گژھان کَتھ منٛز؟ مصدرَس منٛز۔ آ۔ شیٚیِم ایٚگزرسایز۔ تأمل المثال، ژٕ کر سا غور و فکر مثالن پٮ۪ٹھ، لاسم الفاعل المصوغ من الفعل الاجوف یائی، وۄنۍ چھِ اجوف یائی، ثم اکمل الناقص، پتہٕ چھُ ناقص مکمل کرُن، آسان چھُ۔ باع یبیع بائع، اصلہ بایع۔ یہِ پوٚر اَسہِ اوترٕ کہِ واو تہٕ یا یُس زَن چھُ اجوفَس منٛز، سُہ چھُ گژھان اسم فاعلَس منٛز کَتھ منٛز تبدیٖل؟ ہمزہَس منٛز۔ وٕچھِو حظ وۄنۍ، اَتٮ۪ن چھُ آمُت، اَتٮ۪ن چھُ یِمو اوٚنمُت مال یمیل، مال یمیل گوٚو مائل ہونا، مال یمیل مائل، اصلہ مایل، مائل۔ مائل ہونا یا ٹیڑھا ہونا۔ چھا ٹھیٖک؟ دۄنوَے ترجمہٕ ہیٚکِو أسۍ کٔرِتھ۔ یِتھَے کٔنۍ چھُ سار یسیر، سار یسیر گوٚو چلنا۔ سائر اصلہ سایر، یا کے ساتھ۔ آ۔ عاش یعیش گوٚو زندگی گُزارُن۔ چھا ٹھیٖک؟ اَتھ کیٛاہ بَنہِ؟ عایش، اصلہ آیش۔ اِشُن تہٕ بیٚیہِ یِشُن۔ یا، ہاں۔ ہاں۔ عائش بَنٮ۪س اسم فاعل، اصلہ آیش، یا کے ساتھ۔ سال یسیل۔ سال یسیل گوٚو بہنا، ٹُو فلو۔ چھا ٹھیٖک؟ سال یسیل گوٚو بہنا۔ اصلہ، یہِ حظ یہِ، اَتھ بَنہِ اسم فاعل سائل۔ اور اصلہ سایل، یا کے ساتھ۔ اچھا، وٕچھو۔ سائل چھُنا بیٛاکھ تی نا پَتہٕ؟ سوال کَرَن وول۔ ہاں، ہاں۔ ییٚتٮ۪ن تہِ چھُ سائل۔ یہِ چھُ ییٚتٮ۪ن مطلب یُس جو، اَتھ کیٛاہ وَنو أسۍ میٖنِنٛگ؟ نہ، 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 نہ۔ ٹھیٖک۔ سُہ چھُ الگ، یہِ چھُ الگ۔ یہِ گوٚو، یُس ییٚتٮ۪ن چھُنہ یہِ سال یسیل، یہِ گوٚو بہنا۔ سأل، یہِ چھُ سال یسیل۔ ٹھیٖک چھا؟ یہِ چھُ اسم فاعل، اَتھ چھِ وَنان سائل۔ ہاں، سائل کیٛاہ گوٚو اَتٮ۪ن؟ بِلکُل۔ بہنے والا۔ بہنے والا۔ آ، گژھِ نا سُے؟ یُس ہُہ چھُنہ سُہ سائل، سوال کرنے والا، سُہ چھُنہٕ، سُہ چھا؟ نہ، نہ، سُہ چھُ الگ۔ اسم فاعل؟ نہ، نہ، سُہ چھُ الگ، سُہ چھُ الگ۔ ہاں، سُہ چھُ اسم فاعل، لیکن سُہ چھُ الگ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ بِلکُل۔ یہِ کِتاب اکھ چھُ، سُہ چھُ اصل ییٚتہِ یِوان پرناونہٕ، کیٛاہ چھِ اتھ وَنان؟ ییٚتہِ حظ جامعہ امام چھُ یِوان پرناونہٕ، سُہ چھُ سعودیَس منٛز یونیورسٹی اکھ۔ تِمو یُس تَتہِ اُم القریٰ ہَس منٛز چھُ لگ بگ سۄے سیلبس۔ تِمو چھُ کٔرمٕژ کٲم، تِمو چھِ أنۍمٕتۍ فٔسٹ والیوٗمَس منٛز تَتھ منٛز فعل، یِم زَن سیم لیکھنہٕ اعتبار چھِ تِم سیم سیم، حالانکہ حروٗفَن ہُنٛد چھُ معموٗلی فرق، لیکن معنی چھِ تِمَن الگ الگ۔ اِنشاء اللہ اگر مےٚ موقعہٕ مِلیو کُنہِ دۄہ، سُہ ہاوو تۄہہِ یا پَرو تہِ اِنشاء اللہ برونٛٹھ کُن۔ وٕچھو زَن اَمہِ پَتہٕ۔ تأمل المثال، غور و فکر کر سا مثال پٮ۪ٹھ، لاسم الفاعل، اسم فاعل المصوغ یُس بناونہٕ آسہِ آمُت من الفعل الناقص الواوی، ناقص واوی پٮ۪ٹھ۔ ثم أكمل الناقص، سیم چھِ یِتھَے کٔنی۔ مثلاً، دعا یدعو داع، یہِ چھُنہ أسۍ منقوص اسم کران بِہیو۔ الداعی، پتہٕ کیٛاہ چھِ وَنان؟ اصلہ داعو، اصلہ داعو۔ کانسیپٹن دیٖزیو بیٚیہِ اَصٕل پٲٹھۍ نظر، مےٚ چھِ یِم سٲری چیٖز لفظن لفظن کانسیپٹن منٛز تفصیٖل سان پرنٲومٕتۍ۔ ٹھیٖک چھا؟ نجا ینجو، اَتھ کیٛاہ بَنہِ؟ ناجن۔ اگر الف لام کَرہوس دٲخِل، کیٛاہ بَنٮ۪س؟ الناجی۔ اصلہ ناجون، ناجون۔ ناجون گوٚو، نجا ینجو گوٚو نجات پانا۔ نجات۔ آ، نجات پانا۔ یِتھَے کٔنۍ چھِ عفا یعفو گوٚو صاف کرنا۔ عفا یعفو گوٚو معاف کرنا یا صاف کرنا۔ معاف کرنا، عفواً، صاف کرنا نہیں، معاف کرنا۔ عفا یعفو، اکھ مِنٹ، اکھ مِنٹ۔ ٹھیٖک، ہاں۔ عفا یعفو، معاف کرنا۔ ہاں، عفا یعفو عاف۔ العافی۔ ال اگر الف لام کوٚر چھُنہ منقوص اسم، اَسہِ چھِ پَے منقوص اسم یُتھُے منصوٗب چھُ آسان، الف لام دٲخِل کران چھِ یا مضاف بنہِ چھِ، تَتھ چھُ سُہ یا یِوان واپس۔ اگر الف لام کٔرِس دٲخِل، تیٚلہِ کیٛاہ بَنٮ۪س؟ العافی۔ اور اصلہ عافون، عافون۔ تلا یتلو گوٚو ٹُو فالو، پتہٕ پتہٕ پکُن یا ٹُو رِسایٹ، تلاوت کرٕنۍ۔ تال، اتھ کیٛاہ بنہِ؟ تال۔ اگر الف لام کرس دٲخِل، تیٚلہِ کیٛاہ بنٮ۪س؟ التالی۔ اور اصلہ تالون، تالون۔ ٹھیٖک چھِ حظ؟ اَمہِ پتہٕ وٕچھو أسۍ بیٛاکھ۔ تأمل، ژٕ کر سا غور و فکر، المثال، مثالن پٮ۪ٹھ، لاسم الفاعل، اسم الفاعل کٮ۪ن مثالن پٮ۪ٹھ، المصوغ، یِم بناونہٕ چھِ آمٕتۍ، من الفعل الناقص، ناقص فعل پٮ۪ٹھ، الیائی، لیکن کُس؟ ناقص یائی۔ ثم، اَمہِ پتہٕ، أکمل الناقص، پتہٕ کر سا ناقص مکمل۔ سقى يسقي ساقٍ۔ چھا ٹھیٖک؟ الساقی، یہِ چھُ ناقص یائی ییٚتٮ۪ن، الساقی۔ وٕچھو حظ اَمہِ پتہٕ۔ سقى يسقي وٕچھ نا اَسہِ پلانے والا۔ اَمہِ پتہٕ هدى يهدي گوٚو ہدایت دینا، هدى گوٚو ہدایت دینا، هدى يهدي گوٚو ہدایت دینا۔ اَتھ کیٛاہ بَنہِ تیٚلہِ؟ هادٍ۔ هادٍ، اگر الف لام کرو دٲخل، تیٚلہِ بنہِ الهادي۔ اور أصلہ اس کا کیا بنے گا؟ هاديٌ، هاديٌ۔ زنى يزني گوٚو بدکاری کرنا، زنا کرنا۔ اسم فاعل کیٛاہ بنٮ۪س؟ هادٍ، هادٍ۔ نہ، زنى يزنيس کیٛاہ بنہِ؟ زانٍ، زانٍ۔ الف لام کرو دٲخل تہٕ کیٛاہ بنٮ۪س؟ الزاني۔ اور الف لام کے بعد أصلہ کیا بنے گا اس کا؟ زانيٌ، زانيٌ۔ بنى يبني گوٚو بنانا۔ بانٍ، أسۍ چھِنہ وَنان ییٚمیُک بانی۔ چھا ٹھیٖک؟ بانٍ، الف لام کرو دٲخل، البانی۔ اور أصلہ بانيٌ، بانيٌ۔ بكى يبكي گوٚو رونا۔ باكٍ، رونے والا، باكٍ، اگر الف لام کرو دٲخل، الباكي، اور أصلہ باكيٌ۔ نسي ينسى گوٚو بھول جانا۔ ناسٍ، بھولنے والا، ناسٍ، الف لام کرو دٲخل، الناسي، اور أصلہ کیا بنے گا اس کا؟ ناسيٌ، ناسيٌ۔ ٹھیٖک چھِ حظ؟ ناسيٌ۔ نٔیِم ایٚگزرسایزا۔ صغ، ژٕ بناو سا أسماء الفاعلين، اسم فاعل بناو سا ژٕ، من الأفعال الآتية، یِنہٕ وٲلۍ یِم زن فعل چھِ تِمو پٮ۪ٹھ بناو سا اسم فاعل۔ واذكر، پتہٕ کر سا ذکر، نوع كل فعل، پتہٕ کر سا ہر اکہِ فعلُک ٹایپ، قٕسم بیان، یہِ کَمہِ قٕسمُک چھُ۔ منها، اَمہِ منٛز، على النحو التالي، جو آنے والے یِم زَن یِم چھِ ایٚگزامپلس، یِمو منٛز چھُ یہِ چیٖز کَرُن، مطلب یِتھَے کٔنۍ چھُ یہِ دِتھ، مطلب یِمو یِتھ کٔنۍ دیُتمُت چھُ، یِتھَے کٔنی چھُ أتھۍ پیٹرنَس پٮ۪ٹھ چھُ دیُن۔ مثلاً فعل، پہلے آپ کو فعل لکھنا ہے، یہ فعل کون سا ہے، چھا ٹھیٖک؟ پَتہٕ چھُ نوع، یعنی کہِ یہِ چھا مضاعف، یہِ چھا مثال، یہِ چھا اجوف، یہِ چھا ناقص، نوع مطلب گوٚو سُہ۔ پَتہٕ چھُ تَمیُک اسم فاعل بَناوُن، اسم فاعل کیا ہوگا وہ، اور پَتہٕ چھُ تَمیُک اصل تہِ کَرُن بیان۔ مثلاً یِمو چھُ اَتٮ۪ن اوٚنمُت حج۔ حج چھُ فعل، چھا ٹھیٖک؟ اَتھ لیکھو الفعل چھُ حج۔ اور یہِ کُس قٕسم چھُ؟ المضاعف۔ اور اسم فاعل کیٛاہ بَنٮ۪س؟ حاجٌ۔ أصلہ حاجج۔ یِتھَے کٔنۍ چھُ جلس۔ جلس چھُ سالم فعل، یعنی صحیح فعل ؤنۍتو تُہۍ۔ اسم فاعل کیٛاہ بَنٮ۪س؟ جالسٌ۔ جالسٌ چھُنا سہل؟ جالسٌ۔ اور اس کا اصل جو ہے وہ بھی جالسٌ ہی ہے۔ چھا ٹھیٖک؟ یِتھ کٔنۍ چھُ أكل، یہِ چھُ مہموز الفا۔ أكل کیٛاہ چھُ؟ مہموز الفا۔ اَتھ کیٛاہ وَنو أسۍ؟ أكل چھُ مہموز الفا۔ آكل بَنٮ۪س اسم فاعل اور أصلہ آكل سیم۔ سأل چھُ فعل، یہِ چھُ مہموز العین، چھُنا سأل، یہِ چھُ مہموز العین۔ سائل بَنٮ۪س، کیٛاہ چھِ اَتھ وَنان، اسم فاعل اور أصلہ سیم سائل۔ یِتھ کٔنۍ چھُ قرأ، یہِ چھُ مہموز اللام۔ قارئ، قارئ بَنٮ۪س اسم فاعل اور اس کا اصل بھی سیم قارئ ہی ہے۔ وقف، وقف جو ہے یہ مثال واوی ہے، المثال الواوی۔ اور واقف بَنہِ اَتھ اسم فاعل اور سیم چھُ اسم فاعل، أصلہ سیم، اَتھ چھُ سیم یِہے، واقف، واقف۔ شق چھُ مضاعف، چھُنا؟ شاقٌ بَنٮ۪س اسم فاعل، أصلہ شاكك، أصلہ شاكك۔ تاب۔ شق کیٛاہ گوٚو؟ شق، شق کیٛاہ گوٚو؟ بہٕ وٕچھِ شق کیٛاہ گوٚو۔ چھا ٹھیٖک؟ بہٕ دِمہٕ اَتھ نظر۔ مےٚ درٛاو ذہنہٕ منٛزٕے یہِ۔ غالباً گوٚو شق چاک دیُن، لیکن واللہ اعلم، مےٚ چھُنہٕ وٕنکیٚس پوٗرٕ یاد کینٛہہ، بہٕ دِمہٕ یہِ نظر اَتھ اِنشاءاللہ، بہٕ وَنو تۄہہِ اِنشاءاللہ پَتہٕ۔ مےٚ درٛاو ذہنہٕ منٛزٕے اَمیُک اَصٕل معنی کیٛاہ چھُ۔ اچھا، تاب، تاب چھُ اجوف واوی۔ یہِ چھُ تاب یتوبُ، تاب یتوبُ، یہِ چھُ اجوف واوی۔ اور تائبٌ ہمزہ کے ساتھ، تائبٌ بنٮ۪س اسم فاعل۔ اصل کیٛاہ چھُ اتھ؟ تاب یتوبُ، یہِ چھُ واوی، چھُنہ یہِ؟ اتھ بنہِ تاوبٌ، اصلہ تاوبٌ۔ لیکن اصل جو اس کا ہے تاوبٌ ہے، لیکن استعمال چھُ گژھان تائبٌ۔ سقى يسقي، یہِ چھُ ناقصے یائی۔ چھا ٹھیٖک؟ ساقٍ بنس اسم فاعل، الساقی، اگر الف لام داخل کرو، الساقی، اور اس کا اصل بنے گا ساقیٌ، یائی کے ساتھ، یہِ چھُ یا۔ غاب یغیب، چھا ٹھیٖک؟ اجوف یائی، اتھ بنہِ غائبٌ، غائبٌ۔ اصل کیا ہوگا؟ غایبٌ، یا کے ساتھ، غایبٌ۔ رجا یرجو، چھا ٹھیٖک؟ رجا یرجو، یہِ چھُ ٲخری، ہاں؟ یہِ رجا یرجو، یہِ چھُ ناقصے واوی۔ اتھ بنہِ راجٍ، راجٍ، امید رکھنے والا۔ الراجی یا اصلہ راجوٌ، تِکیٛازِ واوی چھُنہ یہِ، راجوٌ۔ وٕچھِو حظ بیٛاکھ ایگزامپل، دٔہِم ایگزرسایز وٕچھِو حظ۔ تأمل، ژٕ کر سا غور و فکر، المثال، مثالن پٮ۪ٹھ۔ لاسم المفعول، وۄنۍ چھُ اسم مفعول۔ المسبوق من الفعل الاجوف واوی، لیکن یُس کَمہِ پٮ۪ٹھ حظ بنیو؟ اجوف واوی پٮ۪ٹھ۔ ثم اکمل الناقص، مثلاً قیل، یہِ چھُ قال یقول پٮ۪ٹھ، اَتھ چھُ بنان مقولٌ، اصلہ مقولٌ۔ اَتھ منٛز کم چینج چھِ گژھان، یہِ چھُو تۄہہِ سورُے پوٚرمُت۔ وٕچھ حظ وۄنۍ بیٛاکھ ایگزامپل اَتٮ۪ن۔ ہاں، زیر، یعنی کہِ زار یزور، زیر۔ اَتھ کیٛاہ بَنہِ؟ مزورٌ، مزورٌ۔ اصل کیٛاہ بَنہِ اَتھ؟ مزورٌ، مزورٌ۔ لیمہ جو ہے، لیمہ گوٚو ملامت کرنا، لام یلوم چھُ یہِ۔ اَتھ بَنہِ ملومٌ، ملومٌ۔ اصلہ ملومٌ، ملومٌ۔ کانسیپٹن دیٖزیو نظر، یہ چیزیں میں نے ساری تفصیل سے پڑھائی ہے۔ کٔہِم ایگزرسایز وٕچھو شیوٗخ۔ تأمل، ژٕ کر سا غور و فکر، المثال، مثالن پٮ۪ٹھ، لاسم المفعول، اسم مفعول، المسبوق، یِم بناونہٕ چھُ آمُت، من الفعل الاجوف الیائی، اجوف یائی پٮ۪ٹھ۔ ثم اکمل الناقص، پتہٕ چھُ یہِ مکمل کرُن۔ مثلاً، بیع، باء یبیع سے مبیعٌ، اصلہ مبیوعٌ، مبیوعٌ۔ وٕچھ حظ، قیل یقال، اتھ کیٛاہ بنہِ وۄنۍ؟ مبیعٌ مقیلٌ، مقیلٌ۔ اصلہ مقیولٌ، اصلہ مقیولٌ۔ آ۔ یِتھَے کٔنۍ چھُ زید، اتھ کیٛاہ بنہِ؟ مزیدٌ، اصلہ مزیودٌ، اصلہ مزیودٌ۔ کانسیپٹن دیٖزیو نظر، یہِ چھُ سورُے آسان، یہِ چھُ مےٚ سورُے تفصیٖل سان پرنومُت، اتھ منٛز کم چینج چھِ یِوان اور کِتھ کٔنۍ کیٛاہ چھُ گژھان، یہِ چھُ مٔشِتھ تہِ گژھان، لیکن اس لیے دوٚپمو تۄہہِ کانسیپٹن دیٖزیو نظر، انشاءاللہ تۄہہِ پیٚیِو سورُے یاد انشاءاللہ۔ یہِ لیکچر چھُنہ اپلوڈ گوٚمُت امہِ لیسنُک کانسیپٹ، تتھ دیٖزیو نظر، تۄہہِ پیٚنو یِم سٲری چیٖز یاد۔ اچھا، وٕچھو حظ وۄنۍ بٔہِم ایگزرسایز۔ تأمل، ژٕ کر سا غور و فکر۔ المثال، مثالن پٮ۪ٹھ، لاسم المفعول، اسم مفعول، المسبوق من الفعل الناقص واوی، ناقص واوی چھُ یہِ۔ مثلاً، دعی، دعا یدعو پٮ۪ٹھ، مدعوٌ، اصلہ مدعوٌ، مدعوٌ، یہِ چھُ مرج گژھان پتہٕ۔ یِتھَے کٔنۍ چھُ مثلاً تلی، تلی یتلی، اتھ کیٛاہ بنہِ؟ متلوٌ، متلوٌ، اصلہ متلوٌ، اصلہ متلوٌ۔ اچھا، رجی، رجی گوٚو امید، امید، ہاں؟ امید کرنا، رجا یرجو، یہِ چھُ تَمیُک مبنی للمجہول۔ اتھ کیٛاہ بنہِ؟ مرجوٌ، مرجوٌ، اصلہ مرجوٌ، اصلہ مرجوٌ۔ یہِ چھُ آسان، یہِ چھُنہٕ مُشکِل کینٛہہ۔ لیکن کانسیپٹن، یِم مےٚ کانسیپٹ گۄڈٕنِکۍ دۄہ پرنٲے امہِ لیسنٕکۍ، تتھ دیٖزیو اصل پٲٹھۍ نظر، تمیُک نوٹس بنٲیزیو، تاکہِ پتہٕ گژھِوٕ آسٲنی انشاءاللہ۔ 13ہِم ایگزرسایز چھِنہ، اتھ منٛز چھُ یایی، یہِ چھُنہٕ تیوٗتاہ بوٚڑ، اتھ منٛز چھُ سیم یِتھَے کٔنۍ، ہُتھ منٛز اوس، ہیٚرمِس منٛز اوس واوی، یتھ منٛز چھُ یایی۔ مثلاً بنی، بنایا، مبنی، اصلہ مبنی۔ اتھ منٛز کم چینج چھِ گژھان، یہ میں نے آپ کو بولا تھا کہ جب واو اور یا ایک ساتھ آئے گا اور پہلا والا حرف ساکن ہوگا تو اتھ منٛز کم کم چینج چھِ گژھان، یہ میں نے ساری چیزیں آپ کو کانسیپٹس میں پڑھائی ہے۔ اچھا، قلی، قلی گوٚو یہِ کرُن، تلُن کانٛہہ چیٖز، ہاں، قلی یقلی۔ ہاں۔ اَتھ کیٛاہ بَنہِ؟ مقلیُن۔ اصلہ مقلویُن۔ اصلہ مقلویُن۔ چھُ بِریانی تۄہہِ خٲطرٕ۔ ٹھیٖک چھِ حظ؟ یِتھَے کٔنۍ وٕچھِو حظ تُہۍ شُوِیہ۔ شُوِیہ گوٚو روسٹ کَرُن، نا، بُزُن کانٛہہ چیٖز۔ شُوِیہ۔ اَتھ کیٛاہ بَنہِ؟ اَتھ بَنہِ مشویُن۔ مشویُن۔ اصلہ مشویُن۔ اصلہ مشویُن۔ قُوِیَ چھُ پَیی پرٛٮ۪س کَرُن، نا۔ اَتھ بَنہِ مقویُن۔ مقویُن۔ اصلہ مقویُن۔ واو، ڈبل واو، اور آخر پہ یا۔ مقویُن۔ اصلہ۔ پَتہٕ کیٛاہ بَنٮ۪س؟ مقویُن، ییٚلہِ چینج گژھنَس۔ ہاں، وٕچھِو حظ وۄنۍ۔ 14ہِم ایٚگزرسایز، نہ، 14ہِم، ہاں، 14ہِم ایٚگزرسایز۔ صُغ، ژٕ بناو سا اسماء المفعولین، اسم مفعول بناو سا، من الافعال الآتیہ، آنے والے فعل جو ہے ان میں سے۔ واذکر، پتہٕ کر سا ذکر، نوع کل فعل، پتہٕ کر سا ہر اکہِ فعلُک ٹایپ ذکر۔ منہا، امہِ منٛز، علی النحو الآتی، آنے والے، جو یہاں پہ دیا ہوا ہے، جس پیٹرن پہ دیا، اسی پیٹرن پہ آپ کو کرنا ہے۔ فعل، نوع، اسم مفعول اور بیٚیہِ اصلہ۔ یہِ چھُ آسان۔ کتب، اخذ، سئل، قرئ، سر، وزن، سین۔ مثلاً اتھ منٛز چھُ مثلاً شُوِیہ چھُ اَتٮ۪ن دِتھ۔ چھا ٹھیٖک؟ اَتھ چھُ لیکھِتھ ناقص یائی، پَتہٕ چھُ لیکھِتھ مشویُن اور اصلہ مشویُن۔ یِتھَے کٔنۍ چھُ بیٛاکھ اَتھ منٛز دِتھ کیٛاہ؟ بیٛاکھ چھُ مثلاً کتب، یہِ چھُ صحیح سالم فعل۔ اَتھ کیٛاہ بَنہِ؟ مکتوبٌ۔ اَتھ چھُ اصلہ مکتوبٌ سیم۔ اخذ، یہِ چھُ مہموز الفا۔ مأخوذٌ، اصلہ مأخوذٌ سیم۔ سئل، مہموز العین چھُ یہِ۔ چھا ٹھیٖک؟ مسئولٌ، مسئولٌ۔ اَتھ منٛز چھُ سیم سیم۔ قرئ، مہموز اللام۔ مقروءٌ، مقروءٌ۔ سیم، مقروءٌ۔ سر، یہِ چھُ مضاعف۔ مسرورٌ، مسرورٌ، سیم۔ وزن، یہِ چھُ مثالِ واوی۔ چھا ٹھیٖک؟ یہِ چھُ مثالِ واوی۔ موزونٌ، موزونٌ، اسم مفعول سیم۔ صین، اجوفِ واوی۔ مصونٌ گوٚو حفاظتس منٛز، ہاں؟ مصونٌ، مصوونٌ، اس میں چینج ہے، مصوونٌ بنے گا اس کا، تِکیٛازِ یہِ چھُ اجوفِ واوی تَوَے۔ نسی، یہِ چھُ ناقص یائی۔ منسیٌ، منسویٌ۔ اسم مفعول بنہِ اَتھ منسیٌ، اصلہ منسویٌ، منسویٌ۔ ٹھیٖک چھا؟ منسویٌ۔ یِم چھِ اَصٕل، اَتھ کٔرۍزیو پرٛیکٹِس تہِ اِنشاء اللہ، توتہِ ووٚن مےٚ۔ چھا ٹھیٖک؟ صان یصون گوٚو ییٚمِچ حفاظت یی کرنہٕ۔ پٲنٛژِم، 15ہِم کوسچن یُس زَن چھُنہ، استخرج، ژٕ کَڑ سا، من الدرس، درسہٕ منٛز، اسماء الفاعلین، اسم فاعل کَڑ سا درسہٕ منٛز، والمفعولین، بیٚیہِ مفعول۔ واذکر، بیٚیہِ کر سا ذِکر، اصل کل واحد، ہر اَکیُک اصل کر بیان، یعنی کہ اس کا جو فعل ہوگا اس کا اصل، یعنی کہ فعل کا اصل نہیں، یعنی کہ اَمیُک اصل کیٛاہ چھُ، اسم فاعل تہٕ اسم مفعولُک۔ والفعل الذي اشتق منه، بیٚیہِ سُہ فعل تہِ کرُن ییٚمہِ پٮ۪ٹھ سُہ ڈِرایوڈ چھُ، ییٚمہِ پٮ۪ٹھ سُہ کڑنہٕ چھُ آمُت۔ ونحو، ونوع، عفواً، ونوع هذا الفعل، بیٚیہِ فعلُک ٹایپ تہِ، علی النحو التالی، اس پیٹرن پہ، اسم فاعل، پھر اسم مفعول، پھر الفعل الذي اشتق منه، اور اس فعل کا ذکر کرنا ہے، پھر فعل کا ٹایپ، یعنی کہ یہِ چھا مثال، یہِ چھا اجوف، یہِ چھا ناقص، یہِ چھا مثال، یہِ چھا مہموز۔ چھا ٹھیٖک؟ کِنہٕ یہِ چھُ صحیح فعل؟ ہاں، وۄنۍ چھِ الحمدللہ لاسٹ ایٚگزرسایز۔ چھا ٹھیٖک؟ یَتھ منٛز وٕچھو، یَتھ منٛز کیٛاہ چھُ مؤلف رحمہ اللہ کران بیان تہِ۔ یِہوٚے چھُ تھوڑا بہت، بس یہِ مۄکلہِ أتھۍ سۭتی لیسن تہِ پَتہٕ اِنشاء اللہ۔ پَتہٕ چھُم لاسٹ یِم زٕ لۄکٕٹۍ لۄکٕٹۍ چیٖز۔ 10:15 بجے مۄکلاو آز اِنشاء اللہ۔ عین، ژٕ کر سا پویِنٛٹ آوُٹ۔ اسماء الفاعلین، اسم فاعل کر سا پویِنٛٹ آوُٹ۔ والمفعولین، بیٚیہِ اسم مفعول تہِ۔ فی الجمل الآتیۃ، یِنہٕ والٮ۪ن جملن اندر چھِ اسم فاعل تہٕ اسم مفعول ژھانڈُن۔ بس، اتھ منٛز چھُنہٕ گرٛامیٹِکل کرنٕچ ضروٗرت کِہیٖنۍ، صرف چھُ اسم فاعل تہٕ اسم مفعول ژھانڈُن۔ واذکر اصل کل، اور پتہٕ کر سا ذکر ہر اکیُک اصل، واحد، اتھ منٛز، منہا، ان میں سے۔ والفعل الذي اشتق منه، اور اس فعل کا بھی ذکر کرنا ہے جس سے وہ اسم فاعل یا اسم مفعول نکلا ہے۔ ونوع هذا الفعل، اور اس فعل کا بھی پھر ذکر، یہ بتانا ہے کہ یہِ چھا صحیح فعل، یہِ چھا مہموز، یہِ چھا مثال، یہِ چھا اجوف کِنہٕ یہِ چھُ ناقص۔ وہ چیٖز۔ مثلاً، أبي قاض۔ أبي قاض، میون باب صٲب چھُ جج۔ یُس یہِ قاض چھُنا، یہِ چھُ اَتٮ۪ن اسم فاعل۔ یہِ چھُ اَتٮ۪ن کیٛاہ؟ اسم فاعل۔ گوٚو، أسۍ وَنو گۄڈٕنٮ۪تھ، یہِ چھُ اسم فاعل، اور اس کا اصل جو ہے، سُہ کیٛاہ چھُ؟ قاضي۔ قاضي اس کا اصل ہے۔ اور فعل کس سے نکلا ہے؟ قضى يقضي سے۔ قضى يقضي۔ اور یہ ناقص یائی ہے۔ ما أجمل هذا البيت المبني بالحجر۔ کوٗتاہ چھُ یہِ خوٗبصوٗرت گرٕ، یہِ خوٗبصوٗرت، مطلب، کوٗتاہ چھُ خوٗبصوٗرت یہِ گرٕ یُس بناونہٕ چھُ آمُت کَمہِ سۭتۍ؟ کَنیو سۭتۍ۔ اَتھ منٛز کُس چھُ؟ اَتھ جملس منٛز چھُ مبنی۔ یہِ چھُ اسم مفعول۔ آ، أصله مبني۔ یہِ چھُ بُنی یبنا منٛز۔ یہِ بُنی یُبنا۔ نہ، نہ، بنا یبنی چھُ، شیخا، بنا یبنی چھُ مبنی للمعلوم۔ اسم فاعل، اسم مفعول چھُ بنان مبنی للمجہول پٮ۪ٹھ۔ أسۍ وَنو یہِ چھُ بُنی یُبنا پٮ۪ٹھ۔ ٹھیٖک چھا شیخ؟ ٹھیٖک، ہاں۔ ٹھیٖک۔ آ، یہِ چھُ ناقص یائی، یہِ چھُ ناقص یائی۔ أصائم أنت، کیٛاہ ژٕ چھُکھا روزدار؟ اَتھ منٛز چھُ صائم۔ یُس یہِ صائم چھُنا، یہِ چھُ اسم فاعل۔ یُس یہِ صائم چھُ، یہِ کیٛاہ چھُ اَتھ منٛز؟ یہِ چھُ اسم فاعل اَتھ منٛز۔ زَن گژھِ زَن واے خطرناک۔ ہاں، یُس یہِ صائم چھُنا شیخ، یہِ چھُ اَتھ منٛز، کیٛاہ چھِ اَتھ وَنان؟ یہِ چھُ اَتھ منٛز اسم فاعل۔ یہِ کیٛاہ بَنہِ؟ یہِ چھُ اسم فاعل۔ اَصٕل چھُ یہِ، یہِ چھُنا واوی، یہِ چھُ اَصٕل صاومٌ۔ صاومٌ چھُ یہِ اَصٕل واو کے ساتھ، ہاں۔ صام یصوم چھُ فعل اَتھ۔ اور یہِ چھُ اجوف یائی، یہِ چھُ اجوف یائی۔ ٹھیٖک چھا؟ أحب، بہٕ چھُس پسنٛد کران، مےٚ چھُ محبوب اللحم المشوي، بٕزِتھ ماز چھُ مےٚ پسنٛد۔ والبيض المقلي، اور تٔلِتھ ٹھوٗل چھُ مےٚ پسنٛد، ہاں۔ ٹھیٖک چھا؟ اَتھ منٛز کُس چھُ؟ اَتھ منٛز چھُ مشوی بیٚیہِ مقلی۔ اچھا، یُس یہِ مشوی چھُنا، مشوی، یہِ چھُ مشوی اَصٕل۔ اَصٕل کیٛاہ چھُ؟ یِم چھِ دۄنوَے اسم مفعول چھِ یِم، چھا ٹھیٖک؟ اور مشوی چھُ اَصٕل مشوی، مشوی، چھا ٹھیٖک؟ یہِ چھُ شُوی یُشویٰ فعل منٛز درٛامُت۔ یہِ چھُ ناقصے واوی، ناقصے واوی۔ تَوَے ووٚن مےٚ، یہِ چھُ مشوی، مشوی۔ اَتھ چھُ تھوڑا صبر کَرُن، یہِ چھُنہٕ مُشکِل چھُنہٕ یہِ کینٛہہ۔ اگر تۄہہِ کانسیپٹ کلیئر آسنو، یہِ چھُ تھوڑا بہت باسان وٕنکیٚس یہِ، لیکن مُشکِل چھُنہٕ یہِ کینٛہہ۔ ٹھنٛڈ دِلی سان اَصٕل پٲٹھۍ کانسیپٹ پَرٕنۍ، یِم تَگنو تۄہہِ سٲری پَتہٕ اِنشاء اللہ۔ یِتھ کٔنۍ چھُ مقلی، یُس یہِ مقلی چھُنا، مقلی، یہِ چھُ اسم مفعول اَتٮ۪ن۔ اَصٕل کیٛاہ چھُ یہِ؟ مقلوی، مقلوی۔ یہِ چھُ قُلی یُقلیٰ منٛز، قُلی یُقلیٰ منٛز۔ یہِ چھُ ناقصے یائی۔ ہُہ اوس ناقصے واوی، مشوی چھُ ناقصے واوی، مقلی چھُس ناقصے یائی۔ الدال، وُنی پوٚر اَسہِ دلالت، یعنی کہِ گایِڈ یُس زَن چھُ، علی الخیر، خٲرَس کُن رہنُمٲیی کَرَن وول چھُ کفاعلہ، زَن تہِ سُہ پانہٕ سُہ خٲر کَران چھُ آسان، سُہ چھُ تِتھَے کٔنۍ، یعنی کہِ یُس خٲرَس کُن یہِ آسہِ کَران، گایِڈ آسہِ کَران۔ اَتھ منٛز چھُ الدال، چھا ٹھیٖک؟ الدال یُس زَن چھُ اَتھ منٛز، یہِ چھُ اَتھ منٛز اسم فاعل۔ دال تہِ چھُ اسم فاعل، اور فاعل چھُنا فاعل، سُہ تہِ چھُ اسم فاعل۔ چھا ٹھیٖک؟ سُہ تہِ چھُ اسم فاعل۔ اور یُس یہِ دالٌ چھُ، یہِ چھُ اَصٕل دائلٌ۔ یہِ چھُ دل یدل منٛز، مضاعف فعل منٛز چھُ یہِ داللٌ، داللٌ۔ چھا ٹھیٖک؟ دل یدل۔ ہاں، فاعلٌ چھُ یِتھَے کٔنی، ہاں۔ یہِ چھُ فاعلٌ، فعل یفعل، صحیح چھُ یہِ۔ ہاں۔ قالت لی امی، ووٚن ہسا مےٚ میانہِ ماجہِ، ملابسک، چٲنۍ پَلو، مغسولۃ، تِم چھِ چھٔلِتھ، و مکویۃ، بیٚیہِ چھِ تِم پرٛٮ۪س کٔرِتھ۔ اَتھ منٛز چھُ مغسولۃ، بیٚیہِ چھُ مکویۃ۔ مغسولۃ چھُ غسل، غسل یغسل، یہِ چھُ صحیح۔ مغسولۃ چھُ اسم مفعول اَتھ منٛز۔ مکویۃ تہِ کیٛاہ چھُ اَتھ منٛز؟ یہِ چھُ ناقصے یایی، یہِ چھُ قوی یقویٰ، ناقصے یایی۔ مۄکلیو یہِ تہِ۔ رجعت عائشة، عائشہ ہسا لوٹے، من الطائف، طائفہٕ پٮ۪ٹھ، فی الاسبوع الماضی، پٔتمہِ ہفتہٕ۔ اَتھ منٛز چھُ ماضی۔ ماضی یُس زَن چھُ، یہِ چھُ اَتھ منٛز اسم فاعل۔ ماضی یُس زَن چھُ اسم فاعل، یہِ چھُ مضیٰ یمضی، مضیٰ یمضی، مضیٰ یمضی۔ یہِ چھُ ناقصے یایی، یا ماضی یُن۔ مضیٰ یمضی چھُ فعل، تَمہِ منٛز کیٛاہ بَنہِ اسم فاعل؟ ماضی یُن، ماضی یُن۔ لیکن اب یہ منقوص ہے تو اب تَتھ کیٛاہ چھِ أسۍ پَران؟ ماضٍ، یِتھ کٔنۍ قاضٍ، وادٍ، ناقصے یایی چھِ، یا الماضی جو ہے یہ اسم فاعل ہے، چھا ٹھیٖک؟ اصلہ اس کا الماضی آئے گا، مضیٰ یمضی چھُ فعل اور ناقصے یایی۔ ہاں، لا تخف، مہ کھوژ، فإن سرک مصون، بے شک چون یُس زَن راز چھُ، تَتھ ہسا یی حفاظت کرنہٕ۔ مصون گوٚو، تَمِچ یی حفاظت کرنہٕ۔ اَتھ منٛز چھُ مصون، مصون یُس زَن چھُ، یہِ چھُ اصل مصوون۔ یہ ابھی آپ نے پڑھا، مصوون۔ صان یصان، صان یصان، اجوف واوی۔ اجوف واوی چھُ یہِ۔ أین المسؤول عن الامتحان؟ کَتہِ چھِ ذِمہٕ دار ایٚگزامٕکۍ یا سوال کرن وٲلۍ اَمِکۍ ایٚگزامٕکۍ؟ اَتھ گژھِ صحیح ترجمہٕ، ذِمہٕ دار کَتہِ چھُ؟ اَتھ منٛز چھُ مسؤولٌ، مسؤولٌ چھُ اسم مفعول۔ یہِ چھُ سیم مسؤولٌ، اس کا اصل بھی یہی ہے اور اصل تہِ چھُ یِہے۔ یہِ چھُ سئل یسأل۔ وۄنۍ چھُ شیخا، وُنی اوسُکھ نا ژٕ سوال کران، یہِ کیٛاہ چھُ سُہ؟ یہِ چھُ مہموز العین۔ چھا ٹھیٖک؟ مہموز العین۔ سئل یسأل۔ ألا تزال نائما؟ کیٛاہ ژٕ چھُکھا وُنہِ شۄنٛگتھٕے؟ قم، وۄتھ تھوٚد۔ فقد أذن للعصر۔ بس بتحقیق دِ اذان، بس بتحقیق اذان دی گئی عصر کے لیے، یعنی کہ عصر نماز خٲطرٕ آیہِ اذان دِنہٕ۔ أذن چھُ مبنی للمجہول اَتٮ۪ن، ہا؟ اَتھ منٛز چھُ نائمٌ۔ نائمٌ چھُنہ نائمٌ؟ یہِ چھُ اَتھ منٛز۔ اَصٕل کیٛاہ چھُ؟ نائمٌ چھُ اَصٕل ناومٌ، نام ینام۔ نام ینام، یہِ چھُ اجوف واوی، یہِ چھُ اسم فاعل اَتھ منٛز۔ لا تقبل، مہ کر واپس، السلعة المبیعة، یعنی کہ یُس سامان کٕنُن چھُنہ آمُت، یعنی کہ سُہ چھُ کٕننہٕ آمُت، سُہ مہ کر واپس کینٛہہ۔ چھا ٹھیٖک؟ کٲشِر پٲٹھۍ۔ اَتھ منٛز کیٛاہ یی؟ اَتھ منٛز یُس مبیعة چھُنہ، مبیعة، یہِ چھُ اَصٕل مبیعٌ، مبیعٌ، اَتھ چھُ تاء المربوطہ آمُت پَتہٕ اینڈَس پٮ۪ٹھ، بیٚیہِ الف لام سٹارٹَس منٛز دٲخل کرنہٕ آمُت۔ مبیع، یہِ چھُ اسم مفعول، مبیعة۔ بیع یباع منٛز، یہِ چھُ اجوف یایی، اَتٮ۪ن تھٲیِو انڈرلاین کٔرِتھ۔ أجب، ژٕ دِ سا جواب، عن السؤال التالي، آنے والے سوالوں کو آپ جواب دیں۔ اَتھ منٛز کُس چھُ؟ اَتھ منٛز چھُ تالی۔ یُس یہِ تالی چھُنہ، یہ جو تالی ہے، یہ اسم فاعل ہے۔ اس کا اصل بنے گا التالو، التالو۔ یہِ چھُ تلا یتلو منٛز۔ تلا یتلو ناقص واوی۔ تلا یتلو۔ تلا یتلو منٛز چھُ یہِ اسم فاعل اَتٮ۪ن، ہا؟ التالی۔ تلا یتلو ناقص یائی، التالی۔ اصل کیٛاہ بَنہِ اَتھ؟ التالی۔ عن أبي هريرة رضي الله عنه، ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ کران روایت۔ عن النبي صلى الله عليه وسلم، رسول علیہ الصلوۃ والسلامس نِش، قال، کہ رسول علیہ الصلوۃ والسلام ہسا کوٚر بیان، يسلم الصغير، لۄکُٹ ہسا کرِ سلام، علی الکبیر، بٔڑِس۔ والمار، اور گزرنے والا جو ہوگا، یعنی کہ پکان وول یُس زن چھُ، علی القاعد، سُہ کرِ تٔمِس سلام یُس زن کھڑا آسہِ۔ والقلیل علی الکثیر، اور یِم کم آسن، تِم آسن سلام کران کمن؟ یِم زیادٕ آسن۔ چھا ٹھیٖک؟ اور تام یُس زن حدیث مبارک، اتھ منٛز کُس چھُ؟ اتھ منٛز چھُ اکھ اسم فاعل مار، المار۔ یہِ چھُ اصل مارُن۔ یہِ چھُ مضاعف۔ چھا ٹھیٖک؟ یہِ چھُ مضاعف۔ یہِ چھُ اصل مر یمر۔ مارٌ۔ اصلہ ماررٌ۔ یہِ تھٲیِو گۄڈٕ انڈرلاین کٔرِتھ، یہِ چھُ اسم فاعل۔ یِتھَے کٔنۍ چھُ اکھ حدیث منٛز قاعد۔ قاعدٌ۔ یہِ چھُ قاعدٌ اسم فاعل۔ یہِ چھُ قعد یقعد۔ یہِ چھُ صحیح فعل۔ قعد یقعد۔ یہِ چھُ صحیح۔ ٹھیٖک چھا؟ مارُن تہٕ قاعد۔ اچھا۔ وفی روایۃ، اور بیٚیہِ چھُ اتھ منٛز بیٚیِس روایتہِ منٛز آمُت، یسلم الراکب علی الماشی۔ سلام ہسا کر راکب، راکب گوٚو یُس سوٲرۍ آسہِ، علی الماشی، کمن پٮ۪ٹھ؟ یِم زن پکن وٲلۍ آسن، تِمن کر سلام۔ والماشی، اور یُس پکن وول آسہِ، علی القاعد، سُہ کر تٔمِس سلام یُس کھڑا آسہِ۔ والقلیل، اور یِم کم آسن، علی الکثیر، تِم کرن کمن سلام؟ یِم زن واریاہ آسن۔ اتھ منٛز چھُ راکبٌ، یہِ چھُ رکب یرکب، صحیح فعل، اتھ منٛز چھُ راکبٌ اسم فاعل۔ یِتھ کٔنۍ چھُ ماشی، چھا ٹھیٖک؟ یہِ چھُ مشی یمشی، مشی یمشی، ناقص یائی چھُ یہِ، یہِ چھُ اتٮ۪ن کیٛاہ؟ یہِ چھُ اتٮ۪ن اسم فاعل۔ 14ہِم جملہٕ وٕچھو حظ وۄنۍ۔ التائب من الذنب، دپان توبہٕ کرن وول گۄناہ نِش، کمن لا ذنب لہ، سُہ چھُ تِتھَے کٔنۍ آسان زن تہِ تٔمِس کٕہٕنۍ تہِ گۄناہ چھُنہٕ۔ اتھ منٛز چھُ تائب، تائبٌ۔ اصل کیٛاہ چھُ؟ اصل چھُ یہِ تاوبٌ۔ اصل ہے یہ تاوبٌ، یہِ چھُ تاب یتوب منٛز۔ فعل کیٛاہ چھُ؟ تاب یتوب۔ اجوف واوی چھُ یہِ۔ اجوف واوی چھُ یہِ۔ ہاں۔ قال تعالی، اللہ تعالیٰ چھُ کران بیان، ولکل قوم، اور ہر قوم خٲطرٕ، ہاد، اور ہر قوم خٲطرٕ کُس اوس؟ ہدایت یا رہنمٲیی کرن وول۔ چھا ٹھیٖک؟ یہِ چھُ ہادٍ یُس زن چھُ، یہِ چھُ اصل ہادیٌ۔ یہِ چھُ ہدا یہدی منٛز، ناقص یائی منٛز چھُ اسم فاعل اتٮ۪ن۔ ہادٍ، ہدا یہدی منٛز ہادیٌ۔ اور اتھ کیٛاہ بنیو؟ ہادٍ، ناقص یائی منٛز چھُ۔ وقال، اور رب چھُ کران بیان، کل نفس ذائقۃ الموت۔ اتھ منٛز کُس چھُ؟ اتھ منٛز چھُ ذائقۃ۔ ذائقۃ یُس زن چھُ، یہِ چھُ اسم فاعل۔ ذاق یذوق منٛز ذاوقۃ۔ اصلہ کیٛاہ بنے گا اس کا؟ ذاوقۃ۔ یہِ چھُ یہِ حظ اجوف واوی، عفواً، اجوف واوی چھُ یہِ۔ ذاق یذوق چھُ امیُک ماضی مضارع۔ اور اصل کیٛاہ بنیس؟ ذاوقٌ، فاعلٌ، ذاوقٌ۔ اور اس کا مؤنث کا صیغہ ہوگا ذاوقۃ، ذاوقۃ۔ اور پھر بنے گا یہ ذائقۃ، ذائقۃ۔ ٲخری جملہ امہِ ایٚگزرسایز ہُنٛد۔ تنقل، نقل ہسا چھِ یِوان کرنہٕ، صلاۃ الجمعۃ بالاذاعتین، دۄن سٹیشنن پٮ۪ٹھ چھِ یِوان جمعہٕچ نماز نقل کرنہٕ۔ المسموعۃ، مسموعۃ گوٚو ریڈیو پٮ۪ٹھ، ہاں، یُس بوزان چھِ أسۍ کَنو تھرٛوٗ۔ المرئیۃ، بیٚیہِ یُس زَن أچھو سۭتۍ أسۍ وٕچھان، یعنی ٹی وی یَس پٮ۪ٹھ۔ ٹی وی یَس، ٹی وی چھُنہ، تَتھ پٮ۪ٹھ چھِ یِوان نقل کرنہٕ نماز۔ اچھا۔ 17ہِم ایٚگزرسایز۔ تأمل مالي، غور و فکر کٔرِو سا، اَتھ منٛز چھُنہٕ کِہیٖنۍ، اَتھ منٛز چھُ صرف غور و فکر کَرُن۔ سلم علیہ۔ اسم فاعل یُس پٔتِم پوٚر نا اَسہِ تنقل۔ ہاں شیخ۔ اَتھ منٛز کُس چھُ اسم فاعل؟ ہاں، عفواً، مےٚ گوٚو مٔشتٕے۔ اَتھ منٛز چھِ یِم دۄنوَے اسم مفعول دۄنوَے۔ اَتھ منٛز چھِ یِمَے مسموعۃ تہٕ بیٚیہِ مرئیۃ، یِم چھِ دۄنوَے اسم مفعول۔ اَتھ منٛز چھُنہٕ اسم فاعل کٕہٕنۍ۔ چھا ٹھیٖک؟ مسموعۃ چھُنہ، یہِ چھُ سمع یسمع، یہِ چھُ صحیح فعل۔ اور اَتھ بَنہِ نا مسموع، مسموع بَنہِ نا اسم مفعول۔ اور مؤنث خٲطرٕ کیٛاہ کَرَکھ ژٕ استعمال؟ مسموعۃ۔ یہِ چھُ اسم مفعول اَتٮ۪ن۔ چھا ٹھیٖک؟ یِتھَے کٔنۍ چھُ رأى، مثلاً أسۍ وَنو رُئي یُرى۔ چھا ٹھیٖک؟ اور یہِ بَنہِ پَتہٕ کیٛاہ؟ مرویۃ، مرویۃ بَنہِ یہِ۔ اور تٔتھۍ کیٛاہ بَنہِ پَتہٕ یہِ؟ تٔتھۍ چھُ پَتہٕ بَنان مرئیۃ، عفواً، تَتھ چھُ بَنان پَتہٕ مرئیۃ۔ اور یہِ چھُ مرئیۃ چھُنہ، تُہۍ وٕچھِو، یہِ چھُ مہموز العین تہِ، یہِ چھُ ناقص یائی تہِ۔ اَتھ منٛز چھِ زٕ۔ یہِ چھُ مہموز العین تہِ، بیٚیہِ چھُ یہِ ناقص تہِ۔ رُئي یُرى۔ مرویۃ بَنٮ۪س اصل، اور پَتہٕ چھُ بَنان مرئیۃ۔ ٹھیٖک چھا شیخ؟ ٹھیٖک حظ چھُ۔ آ۔ وٕچھِو حظ وۄنۍ، کٔرِو حظ غور و فکر، یَتھ پٮ۪ٹھ چھُ مؤلف رحمہ اللہ، غور و فکر کٔرِو سا۔ تأمل مالي، غور و فکر کر سا ژٕ، یہِ کینٛژھا آمُت چھُ، یہِ کینٛژھا یی۔ وٕچھِو حظ وۄنۍ غور و فکر کَتھ پٮ۪ٹھ چھُ کَرُن۔ سلم علیہ، دَپان چھِ سلم علیہ چھُ، أي قال له السلام علیکم۔ دَپان یُتھُے أسۍ وَنان، وَنان سلم پَتہٕ ٲس علیہ آمُت، اَمیُک مطلب گوٚو سلام کَرٕنۍ، یہِ چھُ اَسہِ پوٚرمُت پَتھ کُن نا۔ سلم یسلم سلم۔ اطلع علی الامر، یُس یہِ جملہٕ یی، اَمیُک مطلب گوٚو علمہ، یعنی کہِ تٔمۍ ہسا، سُہ چھُ یژھان زانُن، یا سُہ، تٔمۍ ہسا زون۔ اطلع، اطلع، یطلع، اطلع۔ کیٛاہ چھُ ییٚتٮ۪ن یہِ؟ استأذنہ۔ آ، استأذنہ فی کذا۔ اَمیُک مطلب گوٚو، أي طلب اذنہ فیہ، یعنی کہِ تٔمۍ کوٚر طلب، اجازت روٚٹ تٔمۍ تٔمِس نِش۔ استأذن، یستأذن، استأذن۔ اغتنم الفرصة، أي انتهزها، اَمیُک مطلب ہسا گوٚو، اغتنم الفرصة مطلب گوٚو غنیمت سمجھُن سُہ۔ اغتنم، یغتنم، اغتنم۔ انتهز، ینتهز، انتهز۔ ٹھیٖک چھا؟ یہِ چھُ أتھۍ معنس منٛز اَتٮ۪ن گوٚمُت استعمال۔ تراوح، یتراوح، یہِ تہِ کوٚر اَسہِ لیسنس منٛز، اَمیُک معنی کیٛاہ گوٚو؟ ٹُو رینج، یعنی کہِ درمیان آسُن، ٹُو فلیکچُویٹ، غالباً چھِ اَتھ انگریزی پٲٹھۍ یِہے وَنان۔ وٕچھ حظ وۄنۍ، هات المضارع، مضارع اَن سا، الافعال الآتية، یِنہٕ والٮ۪ن فعلن اَن سا مضارع ژٕ۔ ترک، اَتھ کیٛاہ بَنہِ؟ ترک یترک، یترک۔ نطق، نطق ینطق، نطق ینطق گوٚو بولنا۔ صحب، صحب گوٚو ساتھ دینا، ساتھ آسُن۔ صحب، صحب یصحب، یصحب۔ 19ہِم ایٚگزرسایز۔ هات جمع الکلمات الآتية، آنے والے کلمات کو آپ جمع دیں۔ نسخة، اَتھ کیٛاہ بَنہِ؟ نسخ۔ جمع کیٛاہ بَنہِ اَتھ؟ نسخ۔ نسخة منٛز کیٛاہ چھُ جمع؟ نسخ۔ هدية گوٚو گفٹ، اَتھ کیٛاہ بَنہِ؟ ہدایا۔ ہدایا۔ مرکز گوٚو، مرکز گوٚو سینٹر، اَتھ بَنہِ مراکز، مراکز جمع اَمیُک۔ فرصة، اَتھ بَنہِ فرص، فرص چھُ اَمیُک جمع۔ عنوان گوٚو ایڈریس، اَمیُک جمع چھُ عناوین، اَمیُک جمع کیٛاہ چھُ؟ عناوین۔ سر گوٚو راز، اَتھ چھِ زٕ جمع یِوان، اَکھ گوٚو اسرار، بیٚیہِ گوٚو سرائر۔ سر جو ہے نا، اس کے دو جمع آتے ہیں، ایک تو ہوتا ہے اسرار اور دوٚیِم چھِ یِوان سرائر، سرائر ہمزہ کے ساتھ۔ هات مفرد، یِمن اَن سا مفرد، 20مِہ ایٚگزرسایز۔ مثلاً، شؤون، اَتھ چھُ بَنان شأن، ہمزہ کے ساتھ، شأن۔ مناهج، اس کا آئے گا منهج۔ اَتھ کیٛاہ چھِ یِوان؟ منهج۔ اور الحمدللہ، یِتھ کٔنۍ مۄکلیو اَسہِ یہِ لیسن۔ اور یُس یہِ پوٗنٛژِم چھُنا اَتھ آمُت اَتٮ۪ن، اَتٮ۪ن وٕچھِو تُہۍ، اَتٮ۪ن چھُ یِمو، تُہۍ وٕچھِو، یہِ چھُنا کِتاب، وٕچھِو، یِمو چھُ اوٚنمُت یورٕ فعل، پَتہٕ اسم فاعل، پَتہٕ اصل، پَتہٕ اسم مفعول، پَتہٕ اصل۔ یورٕ چھُ اوٚنمُت نوع، یعنی کہِ سالم ہسا چھُ یہِ، پَتہٕ چھُ یہِ مضاف، چھا ٹھیٖک؟ یا مہموز، پَتہٕ مثال، پَتہٕ اجوف، پَتہٕ ناقص، چھا ٹھیٖک؟ یورٕ چھُ پَتہٕ فعل، كتب، سر، أخذ، سأل، قرأ، وزن، یا باقٕے یہِ چیٖز، چھا ٹھیٖک؟ اَمہِ پَتہٕ چھُ پَتہٕ فاعل، قاطب، سار، آخذ، سائل، قارئ، وازن۔ اَتھ دیٖزیو وۄنۍ تُہۍ پانَے نظر، یہِ چھُنہٕ تیوٗتاہ بوٚڑ مسلہٕ کینٛہہ، چھا ٹھیٖک؟ اَتھ ہیٚکِو تُہۍ پانہٕ تہِ وۄنۍ یہِ نظر دِتھ۔ اور الحمدللہ، یِتھ کٔنۍ مۄکلیو اَسہِ پوٗنٛژِم لیسن تہِ۔ اور انشاءاللہ وۄنۍ وٕچھو منڈے دۄہ وٕچھو أسۍ انشاءاللہ وۄنۍ اسم مکان تہِ اسم زمان، بیٚیہِ تہِ چھِ اَتھ منٛز کینٛہہ لۄکٹی لۄکٹی کانسیپٹ، یہِ چھُ لۄکٹُے لیسن، کوٗشِش کرو جلدی جلدی مۄکلاونٕچ یہِ تہِ انشاءاللہ۔ چھا ٹھیٖک؟ اگر کانٛہہ سوال چھُ کٲنٛسہِ تہِ بٲیِس، کینٛہہ پرٛژھُن چھُ، تُہۍ ہیٚکِو مایِک آن کٔرِتھ، تُہۍ ہیٚکِو سوال کٔرِتھ۔ ہاں شیخ، سوال چھا کینٛہہ؟